یعنی کٲفی چھُ أکِس شیعس خٲطرٕ کہِ یہِ سمجھِ، یہِ زانہِ کہِ جناب فاطمۃ الزہراہن فرمو، رضانا اہل البیت رضا اللہ۔ مرضی محمد و آل محمد چھِ مرضی خدا۔ ییٚمِس جناب زہرا آسہِ رٲضی، تٔمۍ سٕے آسہِ پاک پروردگار رٲضی۔ ییٚمِس جناب زہرا آسہِ ناراض، نہ تٔمۍ سٕنٛدِ حج، نہ تٔمۍ سٕنٛز نمازن، نہ تٔمۍ سٕنٛدِ کُنہِ چیٖزس چھنہٕ وقتٕے۔ ییٚمِس جناب زہرا سٕنٛز رضا۔ اور اَمہِ پتہٕ فرماوان جناب فاطمۃ الزہرا صلوات اللہ علیہ، مٲلِس ماجہِ ہٕنٛز رضا والدین، مٲلِس ماجہِ ہٕنٛز رضا چھِ میٲنۍ رضا۔ ییٚمِس شیعس، ییٚمِس مومِنس مول موج آسہِ رٲضی، تٔمۍ سٕے آسہِ جناب فاطمۃ الزہرا رٲضی۔ یُس اَسہِ گۄڈٕنٮ۪تھ پٔر آیت سرنامہ کلام، تَتھ میلیو وۄنۍ ربط۔ وقضى ربك ألا تعبدوا إلا إياه وبالوالدين۔ مٲلِس ماجہِ سۭتۍ کر احسان۔ جناب زہرا علیہا الصلوۃ والسلام چھِ أکِس شیعس مُخاطب، أکِس مومِنس، اے مومنا، ژٕ چھُکھ فاطمہ زہرا سٕنٛز رضایہِ فاطمۃ الزہرا چھِ مقصد چون۔ سون مقصد چھُ یتھ کائناتس منٛز فقط کہِ جناب زہرا گژھِ اسہِ رٲضی گژھٕنۍ۔ دُنیا گژھِن اسہِ ناراحت، دُنیا گژھِن اسہِ ناراض، پرواے چھُنہٕ کینٛہہ، مگر جناب زہرا گژھِ اسہِ رٲضی گژھٕنۍ۔ أسۍ گژھِ پننہِ جایہِ مطمئن گژھٕنۍ، مگر جناب زہرا کیٛاہ چھِ تھاوان شرط؟ مٲلِس ماجہِ ہٕنٛز رضایہِ والدین چھِ شرط کہِ جناب زہرا علیہا الصلوۃ والسلام گژھِ رٲضی تۄہہِ۔ ییٚمِس مول موج ناراحت آسہِ، مٲلِس ماجہِ متعلق چھُنہٕ وٲنٛسہِ ہُنٛد کینٛہہ، سُہ ٲسۍ تن جوان مول موج یا ٲسۍ تن بُزرگ، بلکہِ یُتھُے بُزرگ آسن، تٔمۍ سٕنٛدۍ حقوٗق چھِ زیادٕ آسان جوان سٕنٛدِ کھۄتہٕ۔ کیٛازِ پاک پروردگار چھُ فرماوان، یُتھُے یِمو دۄیو منٛزٕ اکھ نفر بُزرگ گژھِ، احدہما او کلاہما، یُتھُے یِم بُزرگ واتن، یِم آسن اَمہِ وِزِ روزان ژےٚ نِش، نہ کہِ ژٕ آسکھ یِمن نِش روزان۔ کینٛہہ چیٖز چھِ کائناتس منٛز تبدیٖل گژھان، یتھ أسۍ ونان چھِ رِٹایرمنٹ۔ 60 تام چھُ انسان آسان زینان، 60 پتہٕ چھُ یہِ گژھان رِٹایر، چھُنہ اَسہِ قانوٗنن ییٚتہِ۔ یِتھَے کٔنۍ چھِ کائناتس منٛز تہِ اکھ زمانہٕ چھُ آسان، بچس چھُ پرورش کران مول موج، یِم چھِ اَمہِ وِزِ آسان أمِس مُربی۔ پتہٕ یُتھُے مول موج چھُ بٕڑٕ گژھان، یِمن چھنہٕ ہٮ۪کتھ روزان، یِمن چھُنہٕ أچھن گاش روزان، کمرس چھُکھ نہٕ روزان ہوش، اَمہِ وِزِ چھِ یِہوٚے مول موج کٔمِس گارڈینشِپ منٛز یِوان؟ بچہٕ سٕنٛدِ گارڈینشِپ منٛز۔ یِمن چھِ وۄنۍ بچے کران پرورش یِمن۔ پاک پروردگار چھِ اَتھ کُن فرماوان اَسہِ، یُتھُے یِم دۄنوٕے یا یِمو منٛز اکھ پیٖری گژھِ، بٕڑٕ گژھِ، یِم رٔٹۍزٮ۪کھ یِتھَے کٔنۍ پننِس سیٖنَس سۭتۍ، یِتھ کٔنۍ اکھ جاناوار چھُ پننِس پوٗتِس رٹان پننِس پھٔرِس سۭتۍ۔ اَمہِ پتہٕ ٲسۍزِ نہٕ وَنان، اُف، کیٛاہ گوٚوُس مٲلِس ماجہِ خدمت کران کران۔ اَمہِ پتہٕ ٲسۍزِ نہٕ وَنان، مےٚ چھُ عذاب گژھان أمۍ سٕنٛدِ سۭتۍ۔ اَمہِ پتہٕ ٲسۍزِ اَتھٕ زٕ تُلان تھوٚد، ٲسۍزِ وَنان، رب ارحمہما کما ربیانی صغیرا۔ یاد ٲسۍزِ کران سُہ احسان۔ کُس احسان؟ یُس مٲلۍ ماجہِ ژےٚ پٮ۪ٹھ کوٚرمُت احسان۔ مٲلِس ماجہِ ہُنٛد احسان چھُ اَسہِ پٮ۪ٹھ واریاہ کینٛہہ۔ أسۍ ہٮ۪کو نہٕ سُہ احسان نکھٕ وٲلِتھ کینٛہہ۔ امام فرماوان چھِ، امام زین العابدین، اگر نَے پاک پروردگار سُنٛد رحمت شامل حال آسہِ، ژٕ ہٮ۪ککھ نہٕ یِہِنٛدۍ احسان چُکٲیِتھ۔ ییٖتِس کالس نہٕ پاک پروردگار سُنٛد توفیق آسہِ ژےٚ۔ تُہۍ وٕچھِو رسالت الحقوق امام زین العابدین علیہ الصلوۃ والسلامس منٛز، یُتھُے حقوق موج یا حقوق مول چھُ بیان کران، فرمان، ییٖتِس کالس نہٕ پاک پروردگار سُنٛد کرم آسی ژےٚ پٮ۪ٹھ، ییٖتِس کالس نہٕ پاک پروردگار سُنٛد احسان آسی ژےٚ پٮ۪ٹھ، تیٖتِس کالس ہٮ۪ککھ نہٕ ژٕ اَکہِ احسانُک بدلہٕ چُکٲیِتھ کینٛہہ، بلکہِ حدیث رسول رحمت چھُ صلی اللہ علیہ وآلہ وسلم، اگر کائناتٕچ تمام نیکی، ییٖتیٛاہ تہِ سیٚکہِ پھٔلۍ چھِ کائناتس منٛز، ییٖتیٛاہ تہِ گردِ پھٔلۍ چھِ، ییٖژاہ تہِ میٚژ چھِ کائناتس منٛز، اتھ برابر اگر ژےٚ نیکی آسٮ۪تھ کٔرمٕژ، اتھ برابر اگر ژےٚ خیر آسی، یہِ ترٛاوو ٹٮ۪کرِ ہٕنٛدِس أکِس باٹس منٛز، اکہِ سایڈٕ، اکہِ طرفہٕ، دوٚیمہِ طرفہٕ ترٛاوو ماجہِ ہُنٛد اکھ احسان، سُہ احسان گژھِ زیادٕ گوٚب۔ ماجہِ ہُنٛد احسان ہٮ۪کہٕ نہٕ چُکٲیِتھ کِہیٖنۍ تہِ۔ اکھ احسان ماجہِ ہُنٛد۔ یہِ چھُ تران کر بچس فِکرِ موج کۄس ٲس، یُتھُے أمِس پانس چھُ پٮ۪وان بچہِ رچھُن۔ بعض اوقات اَڑٮ۪ن چھُ آسان، تِم چھِ یتھ دُنیاہَس منٛز تہِ أنۍ آسان، آخرتَس منٛز تہِ أنۍ، تِمن چھُ یہِ سورُے مٔشِتھ گژھان۔ تِمن چھِ گژھان راے، أسۍ گٔے پانے بٔڑۍ۔ تِمن چھِ گژھان راے، أسۍ زایہِ دَنٛدو، اَسہِ ہیوٚچھ اورَے پَکُن تہِ، اَسہِ ہیوٚچھ اورَے پَلو لاگٕنۍ تہِ۔ مگر یُس ماجہِ ہٕنٛدۍ احسانات چھِ أکِس اِنسانَس پٮ۪ٹھ آسان، اَسہِ چھُ ضروٗری أسۍ کَرو رجوع، اہلِ بیتَن کُن کَرو رجوع أسۍ، رسالت الحقوقَس کُن کٔرِو رجوع۔ سٲنۍ جوان آیہِ، یُس اصل مصادر اوس، اصل دیٖن یُس اہلِ بیتَن، اَمہِ نِش آیہِ یِم پتھ تھاونہٕ۔ یِم روایات اہلِ بیت علیہ الصلوۃ والسلام، اخلاق محمد و آل محمد یُس ہاوُن لایق چھُ، اَسہِ کوٚر تَتھ سۭتۍ بے اعتنٲیی، ناشُکری کٔر اَسہِ۔ رسالت الحقوقس منٛز چھُ امام زین العابدین علیہ الصلوۃ والسلام فرماوان، سُہ اکھ راتھ پننہِ جایہِ کر اندازس ونٛدس منٛز، ییٚمِس آز موج چھِ گُزریمٕژ، أمِس چھُس وَنان بہٕ، ژٕ کر پننہِ جایہِ سونٛچ ژٕ، یُتھُے ونٛدٕ اوس نا آسان، شِشر گانٹہٕ آسہٕ آسان، آب اوس لگان، یُتھُے پتہٕ ژٕ تتھ دورس منٛز اوسُکھ پنُن بستر اوٚدُر کران لۄکچارس۔ چٲنۍ موج ٲس تتھ أدریرس پٮ۪ٹھ پانہٕ شۄنٛگان۔ یہِ ٲس یہِ شۄنٛگناوان کتھ موج؟ پننِس کھرِ سۭتۍ لاگان۔ یہِ ٲس یہِ زانٛہہ ونان ژےٚ موج، رات کیُتھ مےٚ چھِ نِندٕر کھسان، وۄدنہٕ مہٕ لاگ، یہِ ٲس یہِ پننِس جگرس سۭتۍ لگان ولہٕ۔ رٹھ ژٕ سُہ دۄد، ژٕ مہٕ شۄنٛگو۔ یہِ ٲسا پانہٕ کران زانٛہہ شِکوا، بہٕ چھَس فاقے، ژےٚ ٲسٕے رُکاوان، ژےٚ ٲسٕے چاناوان۔ یعنی أمِس ہِش کریٖمٕے چھَنہٕ کانٛہہ کایناتَس منٛز۔ ییٖژاہ کرامتٕے چھَنہٕ کٲنٛسہِ۔ ییٚمۍ ژےٚ پننہِ أچھ دِژنَے، ییٚمۍ ژےٚ پنُن خوٗن دیُتُے، یُس ہر کانٛہہ آدم زاد یُس کایناتَس منٛز آو، چہِ زن چہِ مرد، تمام عمر چھُ یہِ، ییٖتِس کالس ماجہِ ہٕنٛدِس رحمس منٛز چھُ آسان، اتھ دوران چھُ یہِ ماجہِ ہُنٛد خوٗن چوٗسان۔ یعنی کتھ خوٗنہٕ قطرس کرکھ ژٕ بدلہٕ ادا؟ کُس؟ ژٕ چھُکھ نہٕ ہٮ۪کان پٔکِتھ، مگر موج چھے پکناوان۔ اگر دُنیاہس منٛز تہِ آسہِ نا، حامل آسہِ بیٚنہِ موج، أمۍ چھِ آسان ہمیشہِ اَتھٕ تھٲومٕتۍ کتھ؟ پننِس شِکمس پٮ۪ٹھ۔ تَمہِ موٗجوٗب یہِ چھَنہٕ پننِس شِکمس کران حفاظت کینٛہہ، یہِ چھِ ژےٚ آسان حفاظت۔ یہِ چھِ ژےٚ کران حفاظت تہٕ ژےٚ گژھی کینٛہہ۔ یہِ چھَنہٕ پننہِ موٗجوٗب کھٮ۪وان کینٛہہ۔ أمِس چھُ آسان یُتھ جسمٲنی نظام بنیومُت، یُس دورانِ حمل چھِ آسان سٲنۍ بیٚنہِ، سانہِ ماجہِ، یِمن چھُ تیُتھ نظام آسان، یِم مَزٕ چھُنہٕ یِمن کُنہِ چیٖزس لگان۔ تَوَے چھِ یِم ژۄکر کھٮ۪وان تھوڑا بہت، یُتھ مَزٕ گژھِ پٲدٕ۔ مگر چانہِ موٗجوٗب چھِ بے مَزٕ چیٖز کھٮ۪وان۔ بے مَزٕ چیٖز کھٮ۪وان چانہِ موٗجوٗب تہِ، یُس مےٚ شِکمَس منٛز چھُ، یہِ گژھِ نہٕ فاقے روزُن کینٛہہ۔ أمۍ سُنٛد شِشنور چھُ اَمہِ وِزِ خستہٕ گژھان۔ میڈیکل ساینس پرٛژھِو، یہِ چھِ اَمہِ وِزِ دۄگنہٕ کٲم کران۔ گویا کہِ اکھ زنان چھِ 9 رٮ۪تن آسان ہمالیہس کھسان، پہاڑس کھسان۔ دۄن نفرن ہُنٛد شاہ چھِ یہِ ہٮ۪وان تَمہِ موٗجوٗب، تَتھ دوران، باردٲری دوران۔ چانہِ موٗجوٗب، تُہۍ چھِو عام طور یِم سانہِ بیٚنہِ چھِ آسان یا ماجہِ چھِ آسان باردار، حامِل چھِ آسان، یِمن چھِ نستہٕ گژھان بجہِ۔ کیٛازِ چھِ گژھان؟ یِم شِشتٕرِ چھِ پٮ۪وان ڈبل کٲم کرٕنۍ، دۄگنہٕ کٲم کرٕنۍ۔ عموٗماً چھِ کینٛہن بیٚنٮ۪ن گژھان لِور فیلیر اَتھ دوران۔ یِہِنٛدِس کرٛیٚہنہٕ مازَس چھِ کرٛیٚہنہٕ ماز تہِ ژیٚے دِوان، رَٹ ژیٚے گژھِ، رَٹ۔ پَنٕنۍ گۄردٕ رَٹ ژیٚے دِوان۔ بَچَس تام چھَنہٕ یہِ دِوان غلاظت واتنہٕ کینٛہہ، پَنُن جسم دِوان سورُے مباح کران۔ امام زین العابدین چھِ کَتھٕ کران، ژٕ کر تا یاد، ژٕ کر یاد تِم ماجہِ ہٕنٛدۍ احسان۔ پَتہٕ یُتھُے یَتھ دُنیاہَس منٛز اوٚننَکھ، کُس احسان، کٕم احسان چُکاوو أسۍ ماجہِ ہٕنٛدۍ؟ تِم شب کِتھ کٔنۍ کرو أسۍ ادا، کرو ہٮ۪کا؟ یُتھُے گرِ نیران اوسُکھ اَمہِ پتہٕ، ژٕ آس تہٕ 60 وُہُر نفر۔ ماجہِ نِش چھُ ہمیشہِ بچہٕ آسان سُے لۄکٹُے آسان۔ أسۍ چھِ وَنان، نیر خۄدایَس کوٚرمُکھ حوالہٕ۔ یِمن بُزرگن، یِمن موج گٔے ییٚمہِ دُنیا منٛز، اگر وۄنۍ یِم خانہ کعبس تہِ کرن نا پردس تھپھ، اَکہِ لٹہِ بوزو أسۍ بیٚیہِ ماجہِ، بس خۄدایَس کوٚرمُکھ نا۔ اِنسان چھُ تڑپان، مےٚ چھُ پانَس لۄکچارسٕے مول موج گوٚمُت، تڑپان چھِ کہِ اَکہِ لٹہِ بوزٕ ہا بہٕ موج وۄنۍ نیر خۄدایَس کوٚرمُکھ حوالہٕ۔ وۄنۍ آسہِ یہِ پیاران، مےٚ وَنہِ نا کانٛہہ، کانٛہہ گژھِ نا میٛانہِ موٗجوٗب بے چین، نہ، یہِ موج، یہِ درٛایہِ ییٚمہِ دُنیا منٛز۔ مگر وۄنۍ چھِ اَسہِ پٮ۪ٹھ تہِ احسانات کینٛہہ۔ ہر کُنہِ سجدس منٛز، ہر کُنہِ سجدس منٛز، نمازِ منٛز ٲسۍزیو سجدس منٛز منٛگان، رب ارحمہما کما ربیانی۔ اے پاک پروردگارا، بہٕ چھُس نہٕ احسان فراموش کینٛہہ۔ مےٚ چھُ پَے کہِ مٲلِس ماجہِ ہُنٛد احسان کوٗتاہ چھُ مےٚ پٮ۪ٹھ، خاص کر ماجہِ ہُنٛد احسان کوٗتاہ چھُ مےٚ پٮ۪ٹھ۔ اے پاک پروردگار، تِمن پٮ۪ٹھ کر رحم، بہٕ چھُسے نہٕ احسان فراموش۔ آز کل کیازِ چھُ جوان مرگی گژھان عزیزان؟ حدیث معصوم چھُ، عاق والدین چھُ، عاق والدین۔ قرآنس منٛز، ولا تنہرہما ولا تقل لہما اف۔ نہر چھِ عربی ونان، یُتھُے کانٛہہ چھُ کٲنٛسہِ أچھن کُن وٕچھان، دۄن وٕچھان۔ بنیومُت چھُ دُنیاہَس منٛز، گٔمٕژ آسان غلطی، آسہِ کُنہِ جایہِ اَسہِ شرارت کھوٚتمُت، اَسہِ ما آسہِ ماجہِ وٕچھمُت دۄن۔ چھُنہٕ شرعن اجازت أسۍ ہٮ۪کو ماجہِ دۄن وٕچھِتھ۔ چھُنہٕ شرارت أسۍ ہٮ۪کو ماجہِ روب کٔرِتھ۔ یِم چھِ باعث گۄناہ بنان کہِ أکِس اِنسان چھُ رحمتِ خۄدا نِش دوٗر گژھان۔ أمۍ سٕنٛدِ عمرِ منٛز چھِ برکت گژھان کم، أمۍ سٕنٛدِ رِزقس منٛز چھِ برکت گژھان۔ ییٚمِس مول موج زِندَے چھِ، تٔمِس خٲطرٕ چھُ سۄنہری چانس۔ سُہ گژھِ مٲلِس ماجہِ نِش، تٔمۍ سۭتۍ میلہِ معٲفی پاک پروردگار سٕنٛدِ۔ زندگی چھِ مختصر۔ ییٚمِس وۄنۍ گُزریومُت چھُ، سُہ گژھِ تِہنٛدِ قبرِ شریٖفس پٮ۪ٹھ، مٲلِس ماجہِ گژھِ قبرِ پٮ۪ٹھ گژھُن۔ اَمہِ پتہٕ گژھِ وَنُن، پاک پروردگارا، وسیٖلہٕ أنۍ مےٚ یِم زٕ، یِم وٕنکیٚنس یَتھ قبرِ منٛز چھِ، یِمن پٮ۪ٹھ کر مغفرت۔ یِمو چھُ مےٚ پٮ۪ٹھ احسان کوٚرمُت۔ بہٕ اوسُس نہٕ لایق اولاد کینٛہہ۔ اے پاک پروردگارا، یِمن تہِ گژھِ معٲفی ہیٚنۍ۔ ساروی کھۄتہٕ توسل، یُس قریب توسل اکھ انسان ہیٚکہِ کٔرِتھ، یہِ چھِ ماجہِ ہٕنٛز قبر آسان، یہِ چھِ ماجہِ ہٕنٛدۍ کھۄر آسان۔ أسۍ کتہِ جنت ژھانڈان؟ أسۍ چھِ جنت ژھانڈان مسجدن منٛز، لاؤڈ سپیکرن پٮ۪ٹھ، جلسن منٛز۔ پیغمبر کیٛاہ فرماوان؟ جنت کتہِ چھُ؟ تحت اقدام الامہات۔ کُنہِ ساتہٕ ٲسۍ زِ راتھ کیُتھ وۄتھان، پتہٕ ٲسۍ زِ ماجہِ ہٕنٛدٮ۪ن کھۄرن بوسہٕ دِوان۔ ماجہِ ٲسۍ زِ چشمہٕ ودان دِوان۔ ییٚلہِ اگر نَے آسہِ، تیٚلہِ گژھِ قبرِ پٮ۪ٹھ گژھُن۔ اللہ تعالیٰ کٔرِن تُہنٛدٮ۪ن ماجٮ۪ن تہٕ میانہِ ماجہِ تہِ مغفرت۔ اللہ تعالیٰ کٔرِن تُہنٛد درجات بُلند۔ بحق جناب ابو الفضل العباس۔ اے پاک پروردگارا، یہِ تہِ ٲس اکھ موج، أمۍ سٕنٛدۍ درجات تہِ کر بُلند۔ آمین۔ اے پاک پروردگارا، یِم ماجہِ یتھ دُنیاہس منٛز چھِ، یِمن ماجہِ وُنہِ زِندٕ چھِ، بحق جناب فاطمۃ الزہرا، تِمن تھاو مٲلِس ماجہِ ہُنٛد سایہِ بہار۔